اکابرن کوتاہ اس ماہ مبارک کا اہتمام ایک بزرگن لکھ کتاب اکابر کا رمضان کیا تتمن لکھن اولیاء کرام بزرگان تم کت کٹ رمضان گزارن نہ حض بس بہ قسم ات پہ ہائت کہ مطلب ہکو نت کرتھی کیا تک تم تھی روحانی پاور آسان روحانی طاقت مطلب عیز تلاوت کرن کیا کرن یہ تولف بہ ہک سوال پیدا گھن یوتاہ اہتمام اس تم آسان قرآن پاک تلاوت قرآن پاک حضرت شیخ زکریا علیہ رحمت تم تروی پانے پڑھنا مگر گڑ پار پڑھن وہی پھر کس پھر دہس وہی پھر ژوہن گھنٹن مز آرام تھی کر وہی پھر پڑھن سہ نفلن مز اتھے کٹ وغیرہ اد پتہ پتہ بوزن کت مز تراوی واریاہن بزرگن متعلق لکھت پوز لکھت کیا غلط لکھت کی کیا تم تیت روحانی طاقت آسان ماہ رمضان تم کوشش کران اکھ ختم قرآن کیا حافظ تھی یاد تس اصل ثوہ گھنٹ زیادہ اہتمام امہ علاوہ تم نماز تہ پڑھن اس کیا کرو وین کم از کم کرو کوشش اکھ قرآن پاک مکلاو رتس کتس پریت دہ پڑھو اکھ اکھ سپار یم دہ شب آس تم دہ پڑھو ز تاکہ کنترہمہ مکلاو اس ختم قرآن کر بلکہ کنترہ دہ آو ستھن قرآن مجید ہند ثواب مل کچن کچن کارتس نیت اکھ قرآن مجید سوز تو مالس بیاکھ ماجہ بیاکھ بڈ ببس بیاکھ نانہ بیاکھ مامس بیاکھ پترس بیاکھ کس تان تمس خوشی تمس سوز تو کرو اس انشاء اللہ اکھ ختم قرآن کوشش اگر وہ کان زیادہ پہن ہمت کر ز ہیک ز ختم تہ کرت اگر کان دہ بہ پہ ترے ترے پار کس کان مشکل چھن ژٕ ہیٚکہِ ترٛےٚ گردان ختم کٔرِتھ مگر کانٛہہ گژھِ نہٕ روزُن تِلاوتہٕ وَرٲے کینٛہہ تہِ یِتھَے کٲٹھۍ چھِ دۄن چیٖزَن منٛز کَرُن احتیاط کیٛاہ سُہ کیٛاہ گوٚو اَکھ گوٚو سحر تہٕ بیٛاکھ گوٚو اِفطار اِفطارَس منٛز چھِ سٲری احتیاط کَران تَتھ منٛز کُس کَرِ بے احتیٲطی البتہ کُنہِ ساتہٕ چھِ کُنہِ جایہِ بانٛگ گژھان پانٛژھ مِنَٹ سَتھ مِنَٹ برونٛٹھٕے کیٛاہ پانٛژھ مِنَٹ سَتھ مِنَٹ پانٛژھ مِنَٹ برونٛٹھٕے یہِ چھُ گژھان مشکوٗک روزٕ سوال حدیث پاکَس منٛزٕے چھُ اِفطارَس منٛز گژھِ جلدی کَرٕنۍ کیٛاہ گژھِ کَرٕنۍ جلدی اور یہِ فرموکھ ییٖتِس کالَس میٛٲنۍ اُمت جلدی کَرِ اِفطار تِم روزن خٲرَس پٮ۪ٹھ جلدی یُک معنی گوٚو ییٚلہِ آفتاب لوٗس تَمہِ پَتہٕ گژھِ نہٕ اِنتِظار کَرُن کینٛہہ آز چھُ آفتاب لوسان شےٚ بَجے تہٕ سَتتٕرٛہ مِنَٹ کٔژ آز لوٗس شےٚ بَجے سَتتٕرٛہ مِنَٹ سَتتٕرٛہ اَرتٕرٛہ مِنَٹ سَتتٕرٛہ شےٚ بَجے ساڑے شےٚ زَن کَرِ کانٛہہ اِفطار اَتھ وَنو نہٕ جلدی کینٛہہ اَتھ وَنو قبل حظ وقت کیٛاہ أمِس پھٕٹہِ روزے کیٛازِ قۄرانہِ پاکَن فرمو ثُمَّ أتِمُ الصِّيَامَ إِلَى اللَّيْلِ میٛانیو بَندو ییٚلہِ تُہۍ روزٕ روٗزِو پَتہٕ کٔرۍزیو پَنُن روزٕ مُکمل رٲژ تام ییٚلہِ راتھ یی راتھ چھِ یِوان تیٚلہِ ییٚلہِ سورُے آفتاب لوسہِ کیٛاہ اگر آفتاب لوٗسمُت آسہِ 90% کٔژ 10% آسہِ وٕنہِ لوسنَے اَمیُک معنی گوٚو وٕنہِ گٔے نہٕ راتھ شروٗع تھاوو اَمیُک خیال مگر اَمہِ کھۄتہٕ زیادٕ خیال تھاوُن سحرُک کَمیُک پرٛانہِ زَمانہٕ اوس عادت بانٛگ تہِ ٲسۍ پَران تہٕ أسۍ ٲسۍ آسان کھٮ۪وان چٮ۪وان تہٕ یا یِم تَمٲکۍ دام ٲسۍ چٮ۪وان تِم ٲسۍ دِوان شاٹا شاٹا تَتھ اوٗرۍ مگر سونٛچُن چھُ پرٛانہِ زَمانہٕ ٲس نٔر نہ ٲس گٔرۍ نہ اوس میٖقات نہ اوس کانٛہہ چیٖز تَمہِ زَمانہٕ ہیٚکہِ ہا یہِ گٔژھِتھ کیٛازِ یَتھ مٔشیٖد ٲس بانٛگ گژھان ہُتھ ٲس گژھان 15 مِنٹہِ باد ہُتھ ٲس گژھان 20 مِنٹہِ باد آز تھٲیِو تُہۍ نظر آز چھِ بانٛگہٕ گژھان بیک وقت کٲشِر پٲٹھۍ چھُ آز ناٹہٕ گٔنٛزرٲیِتھ تہٕ رَس چھُس میٖنِتھ آز ہیٚکہِ نہٕ اَکھ مِنَٹ پَتھ برونٛٹھ گٔژھِتھ برونٛٹھ ٲسۍ دَپان ہے ییٚلہِ کۄکَر مٔڑِس اَژَن تہٕ کٔرِو اِفطار دَپان ییٚلہِ اَنہِ گٔٹ ٲس گژھان کُنہِ دۄہ رُدَس منٛز کَتھ منٛز روٗد چھُ پٮ۪وان زَبردَست چھُنہ سُلہِ اَنہِ گٔٹ گژھان لُکھ ٲسۍ پَران شام بیٚیہِ ٲسۍ کَران اِفطار کۄکَر ٲسۍ اَژان مَڑٮ۪ن منٛز پہر کھنٛڈ اوس گژھان اوٚبُر اوس ڈَلان اوکُن یوکُن آفتاب اوس نیران نوٚن مےٚ ؤنۍتو آز اگر خبر کۭژاہ اَنہِ گٔٹ آسہِ دۄہلہِ روٗد آسہِ پٮ۪وان اوٚبُر آسہِ ہا 5 بَجہِ کَرِ ہا کانٛہہ اِفطار کَرِ ہا کِتھ کٲٹھۍ کَرِ دَپہِ ہے وٕنۍ چھِ نہ حظ شیٚیہِ تہِ مانہِ نہٕ کَرُن کیٚنٛہہ یوٚتانۍ نہٕ وٕنۍ وقت واتہِ گوٚو آز چھُ ساینسی دور آز چھِ پَتہ صُبحٕچ صادِق چھُ ییٚتٮ۪تھ صُبحٕکۍ صادقہٕ پَتہٕ اگر کانٛہہ کھیٚیہِ دوستو تٔمِس اَنُن روزے کیٛاہ دۄہَس روٗد پَتہٕ روزٕ روٗد نہٕ مگر ییٚلہِ تٔمِس شروٗعٕے گوٚو صحیح اَمیُک کَرو أسۍ خیال اِنشاء اللہ